پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 13 جُلے 1931، یہِ چھُ سُہ دۄہ ییٚلہِ سرینگرٕ سینٹرل جیلس نیٚبرٕ کنہِ 22 کٲشِرۍ بانگ پران پران پننہِ زُوُک نذران تمہِ وِزِ پیش کران چھُ، ییٚلہِ جیلس اندر أکِس مہمان سرفروش سُنٛد کیس چلان چھُ آسان، یس ناو چھُ آسان عبدالقدیر۔ اتھ موقعس پٮ۪ٹھ چھُ ڈوگرٕ فوج بدحواس سپدِتھ یِمن معصوم کٲشرٮ۪ن پٮ۪ٹھ گولہِ چلاوان، مگر 22 نوجوان چھِ پننٮ۪ن زُوَن گِنٛدان، بانگ چھُ مکمل کران اور تِمنٕے سۭتۍ یی وابستگی ہُنٛد اظہار کرنہٕ۔ اتھ اظہارس تہٕ وابستگی منٛز چھُ غٲصِب بھارتی سامراجس خٲطرٕ تہِ یہِ پیغام کہِ ییٚمۍ کٲشِرۍ عوامن 13 جُلے 1931 شہید مٔشرٲے نہٕ کینٛہہ، پٔتمٮ۪ن 75 ؤرین دوران یِم کٲشِرۍ بھارتی فوجچہِ درندگی ہٕنٛدِس نتیجس منٛز پننٮ۪ن زُوَن ہُنٛد نذران پیش کٔرِتھ گٔے، تِمن کِتھ کٔنۍ ہیٚکہِ کٲشُر عوام مٔشرٲیِتھ؟ تِہنٛز یاد روزِ تازٕ تہٕ تِمن سۭتۍ روزِ کٲشُر پننہِ عقیدت، یژھِ تہٕ پژھِ ہُنٛد اظہار کران۔ 13 جُلے روزِ کُل جمٲعتی حریت کانفرنس کِس دٔپِس تہٕ عوام چہِ مرضی تحت ریاستس منٛز شٹ ڈاؤن، شہیدن ہُنٛد مشن پایہِ تکمیلس واتناونہٕ خٲطرٕ یی پننہِ عزمُک اظہار کرنہٕ۔ کوٗشش سپدِ برٛیسوارِ مزارِ شہداء نقشبند صٲب واتنٕچ، تاکہِ یژھِ تہٕ پژھِ یِن شہیدن ہٕنٛدٮ۪ن قبرن پوش چھکنہٕ۔ شہیدن سۭتۍ خراج عقیدت پیش کرُن چھُ قومن ہُنٛد حق آسان تہٕ الحمدللہ کٲشُر عوام چھُ پرٛٮ۪تھ دورس منٛز پننٮ۪ن شہیدن سۭتۍ وفا کرنُک اظہار کران آمُت تہٕ امہِ کتھ عملاوان تہِ آمُت۔ چونکہ بھارتی سامراج سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جبر، درندگی، گرفتٲری، تشدد تہٕ فیک انکاؤنٹر چہِ ظٲلمانہٕ تہٕ وحشیانہٕ کاروٲیی چھِ یہِ باوتھ کران کہِ بھارت چھُ بدحواس سپُدمُت۔ یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ پوٚز وننس تہٕ پزیُک اظہار کرنس یا حق منٛگنس ٹھوٚر یِوان کرنہٕ۔ کٲشُر عوام ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ دٔبِتھ، بلکہِ روزِ پننٮ۪ن شہیدن سۭتۍ وفا کرنہٕ حوالہٕ عملی طور پنُن those نداش داوس لٲگِتھ، تاکہِ یہِ پرایہِ سُہ ضروٗر سُہ حق، یُس حق اقوام متحدہ دوٚیمٮ۪و عالمی ادارو تسلیم چھُ کوٚرمُت تہٕ ییٚمیُک مقصد جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس آزٲدی فراہم کرٕنۍ چھِ۔